أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا بني إسرائيل اذكروا نعمتي التي أنعمت عليكم وأوفوا بعهدي أوف بعهدكم وإياي فارهبون. وآمنوا بما أنزلت مصدقا لما معكم ولا تكونوا أول كافر به ولا تشتروا بآياتي ثمنا قليلا وإياي فاتقون. ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون. صدق الله العظيم. پوٗنٛژِم رکوع پوٚر مےٚ قرآنِ مجیدُک، آیت نمبر 40، 41، 43۔ ترٛےٚ آیتہٕ پرِ مےٚ۔ یِمن آیتن ہُنٛد ترجمہٕ بوٗزِو تُہۍ گۄڈٕ، پتہٕ کرٕ بہٕ مۄختصر تفسیٖر۔ یا بنی اسرائیل، اے بنی اسرائیل، اذکروا نعمتی، ژٮ۪تس پٲیِو میٲنۍ نعمت، التی انعمت علیکم، سُہ یُس مےٚ تۄہہِ عطا کٔرمو، واوفوا بعہدی، بیٚیہِ کٔرِو وفا میٲنِس وعدس سۭتۍ، یُس مےٚ سۭتۍ عہد تۄہہِ کوٚرمُت چھُو۔ اوف بعہدکم، بہٕ تہِ کرٕ وفا تُہنٛدِس عہدس سۭتۍ، یُس مےٚ تۄہہِ سۭتۍ کوٚرمُت چھُ۔ وایایا فارہبون، بیٚیہِ کھوٗژِو مے یوت۔ وآمنوا، بیٚیہِ أنِو ایمان، بما انزلت، تتھ پٮ۪ٹھ یہِ مےٚ نٲزِل کوٚر، مصدقا لما معکم، یُس تصدیٖق چھُ کران تتھ یہِ تۄہہِ نِش چھُ۔ ولا تکونوا اول کافر بہ، بیٚیہِ مہٕ بٔنِو گۄڈٕنِکۍ مُنکِر تَمِکۍ۔ ولا تشتروا، بیٚیہِ مہٕ کٔرِو تجارت، مہٕ کٕنِو، بآیاتی ثمنا قلیلا، میٲنۍ آیات سٮ۪ٹھاہ حقیٖر معاوضس بدلہٕ۔ وایایا فاتقون، بیٚیہِ کھوٗژِو مے یوت۔ ولا تلبسوا الحق بالباطل، بیٚیہِ مہٕ رلنٲیِو پوٚز اَپزِس سۭتۍ۔ وتکتموا الحق، بیٚیہِ مہٕ تھٲیِو ژوٗرِ پوٚز۔ وانتم تعلمون، زٲنِتھ تہٕ مٲنِتھ۔ ترجمہٕ پتہٕ مختصر تشریح۔ یا بنی اسرائیل، اے یعقوب علیہ السلام سٕنٛدیو فرزندو۔ حضرت ابراہیم علیہ الصلوۃ والسلام یِم عراقی ٲسۍ، پتہٕ شامی بنیٛاے، پتہٕ حجازی بنیٛاے۔ عراق کِس شہر اورس منٛز گٔے پٲدٕ حضرت ابراہیم علیہ الصلوۃ والسلام۔ پتہٕ کٔرٕکھ ہجرت شامس کُن، فلسطین، کنعان پٮ۪ٹھ فلسطین، اور پتہٕ بنیٛاے حجازی، پتہٕ آیہِ عربس منٛز۔ سو أسۍ ونو یِتھ پٲٹھۍ، حضرت ابراہیم علیہ الصلوۃ والسلام العراقی ثم الشامی ثم الحجازی۔ تقریباً 2800 ؤری چھِ حضرت ابراہیم علیہ الصلوۃ والسلام حضرت رسول اکرم صلی اللہ علیہ وسلمن برونٛٹھ۔ گویا آلموسٹ 3000 ؤری برونٛٹھ چھُ حضرت ابراہیم علیہ السلام جناب نبی اکرم صلی اللہ علیہ وسلم۔ 600، دوٗن 600 ؤری چھُ ٹٲٹھِس نبی کریم صلی اللہ علیہ وسلمن برونٛٹھ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ اس لیے توٚر فکرِ کہِ تقریباً 2200 ؤری چھُ حضرت ابراہیم علیہ السلام حضرت عیسیٰ علیہ السلامس برونٛٹھ آسان۔ تاریخ تہِ چھِ یہِ ونان، بنی اسرائیلی روایت نظرِ تل تھٲیِتھ، کہِ 2160 قبل مسیح منٛز ٲسۍ حضرت ابراہیم علیہ السلام، علی نبینا و علیہم الصلوۃ والسلام۔ تِمن زاے زٕ اولاد، اکھ ٲسۍ حضرت اسحاق، بیٚیہِ ٲسۍ حضرت اسماعیل۔ حضرت اسحاق علیہ السلامن زاو اولاد حضرت یعقوب۔ حضرت یعقوب علیہ السلام نٕے چھِ عبرانیَس منٛز ونان اسرائیل۔ اسرائیل معنی گوٚو عبد، عبداللہ، خدایہِ سُنٛد بندٕ۔ عربیَس منٛز چھِ تَمیُک معنی اصلی عبداللہ۔ تو یہِ بنی اسرائیل آو تِہنٛدٮ۪ن اولادن وننہٕ۔ حضرت ابراہیم علیہ السلامس آسہٕ زٕ گرٕ واجنہِ۔ عراقی گرٕ واجِنۍ ٲس تِمن حضرت سارہ تہٕ مصری گرٕ واجِنۍ ٲس تِمن حضرت ہاجرہ۔ تہٕ عراقی گرٕ واجنہِ ہٕنٛزٕے نسل چھِ بنی اسرائیل اور مصری گرٕ واجنہِ ہٕنٛز نسل چھِ پتہٕ عربٕکۍ لوٗکھ، قریش وغیرہ، یِم منٛز نبی کریم صلی اللہ علیہ وسلمو تشریف اوٚن۔ ییٚلہِ بہٕ شامٕچ ذِکِر کران چھُس، پتہٕ حضرت ابراہیم علیہ السلام آے عراق پتہٕ شام وغیرہ، تہٕ فلسطین اوس نہٕ تَمہِ ساتہٕ الگ کانٛہہ مُلک یا کانٛہہ وطن کینٛہہ، یہِ اوس سورُے شام۔ فلسطین اوس تَمہِ ساتہٕ شامکُے اکھ حصہٕ اکھ۔ اکھ کتھ چھِ یہِ تھاوٕنۍ یاد۔ دوٚیِم کتھ چھِ یہِ کہِ تورات ییٚلہِ أسۍ پران چھِ، یُس وٕنکیٚنس اولڈ ٹیسٹمنٹ چھِ، خٲر کٲشُر درس چھُس بہٕ انتہٲیی سادٕ یژھان کرُن۔ تورات چھُ پانٛژن کِتابن ہُنٛد ناو، تِمن منٛز چھےٚ گۄڈٕنِچ کِتاب یَتھ کِتابِ پیدایش وَنان چھِ، انگریزیَس منٛز چھِ تَتھ وَنان بُک آف جینیسس۔ تَتھ منٛز چھُ اَکہِ عہد نامُک ذِکِر آمُت کرنہٕ۔ اور پتہٕ چھِ دوٚیِم اکھ کِتاب، تَمِچ دوٚیِم، یَتھ وَنان چھِ بُک آف ایکسوڈس، کِتابِ خروج۔ کِتابِ پیدایش چھِ گژھان حضرت آدم علیہ السلام سٕنٛدِ جنت کہِ اَمہِ سفرٕ پٮ۪ٹھ شروٗع، تہٕ یہِ چھِ گژھان پتہٕ حضرت ابراہیم علیہ السلامس تامَتھ۔ اور دوٚیِم کِتاب چھِ پتہٕ اَتہِ پٮ۪ٹھ ابراہیم علیہ السلام سٕنٛدِ پٮ۪ٹھ حضرت موسیٰ علیہ السلامس تامَتھ، ییٚمہِ ساتہٕ بنی اسرائیل چھِ پتہٕ غلام بنان۔ پتہٕ چھُ حضرت موسیٰ علیہ السلام تِمن یِوان تہٕ مصرٕ منٛزٕ فرعون سٕنٛزِ غلٲمی منٛزٕ کڑان، تہٕ گژھان چھِ دوٚیِم کِتاب توراتٕچ شروٗع، بُک آف ایکسوڈس، کِتابِ خروج۔ تہٕ گۄڈٕنیُک عہد نامہٕ یُس حضرت ابراہیم علیہ الصلوۃ والسلامن سۭتۍ چھُ سپدان، یہِ چھُ انکنڈِشنل آسان، بلا شرط عہد نامہٕ آسان۔ یعنی حضرت ابراہیم علیہ السلامس چھُ یِوان وننہٕ عراق پتہٕ ییٚمہِ ساتہٕ تِم ہجرت چھِ کران شام، کہِ تُہۍ نیٖرِو اور تُہۍ وٲتِو ارضِ مقدس شامس کُن، تہٕ تۄہہِ کرمو بہٕ ارضِ مقدس پاک سرزمین عطا، یعنی شام۔ یہِ زٔمیٖن دِمو بہٕ تۄہہِ، تُہنٛدٮ۪ن اولادن سۭتۍ کرن بہٕ یہِ آباد تہٕ برکت کرٕ بہٕ اتھ عطا۔ چنانچہ یُس یہِ ذُریت چھِ حضرت اسحاق علیہ السلامس پتہٕ حضرت یعقوب یعنی اسرائیل یِمن ونان چھِ، اتھ ذُریتس دِژ ییٖژ برکت اللہ تعالیٰ ہن۔ یِمو منٛز درٛاے انبیاء، یِمو منٛز درٛاے بادشاہ، یِمو منٛز درٛاے بٔڑۍ بٔڑۍ اولیاء۔ سۄ انبیاہن، اولیاہن، سلاطینن ہٕنٛز یہِ نسل گٔے پٲدٕ، یہِ سرزمیٖن گٔے پٲدٕ۔ توے چھِو تُہۍ وٕچھان 15مہِ سپارِ منٛز سورہ بنی اسرائیلس منٛز، التی بارکنا حولہ، چھُ اللہ تعالیٰ اتھ زٔمیٖنس، اتھ شام کِس زٔمیٖنس ونان، امہِ کِس اوٚنٛد پٔکِس کٔر مےٚ برکت عطا۔ اور درود ابراہیمس منٛز چھِ أسۍ پران، اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم۔ خدایا، محمد صلی اللہ علیہ وسلمن تہٕ تِہنٛدِس آلِ محمد صلی اللہ علیہ وسلم، یعنی تِہنٛز اُمت سٲرٕے، تتھ کر برکت عطا، یِتھ پٲٹھۍ برکت کٔرٕتھ ژےٚ حضرت ابراہیم علیہ السلامس تہٕ آلِ ابراہیمس عطا۔ یعنی تِمن منٛز تہِ کرُکھ نیک صالح پٲدٕ۔ ابراہیم علیہ السلام سٕنٛدِس ذُریتس منٛز گٔے انبیاء پٲدٕ۔ نبی پاک صلی اللہ علیہ وسلم فرموو، میانہِ پتہٕ یِن نہٕ میٲنِس آلس منٛز انبیاء کینٛہہ، اولیاء، مشایخ، تِم گژھن پٲدٕ۔ صدیق، شہداء، تِم گژھن پٲدٕ، صالحین گژھن پٲدٕ۔ یہِ برکت کر اللہ تعالیٰ کرِ عطا۔ اَمیُک تذکرٕ چھُ بٕتھِ پتہٕ أکِس جایہِ بیٚیہِ، ثلۃ من الاولین، سورہ واقعس منٛز، وثلۃ من الآخرین، اصحابِ یمین یِم آسن، خدایہِ سٕنٛدۍ مقرب بندٕ یِم آسن، تِم چھِ اولینن منٛز تہِ سٮ۪ٹھاہ زیادٕ روٗدۍمٕتۍ۔ یتھ اُمتس منٛز روزن تِم تا دورِ قیامت تہِ سٮ۪ٹھاہ زیادٕ روزان۔ گویا اولیاہن، صالحینن ہٕنٛدۍ دروازٕ گژھن نہٕ بنٛد کینٛہہ، تِم روزن یِوان۔ حتیٰ کہِ ٲخٕر زمانہٕ ییٚمہِ دۄہ دجال سُنٛد دور آسہِ، ییٚمہِ ساتن بے دیٖنی پننِس عروٗجس پٮ۪ٹھ آسہِ، تمہِ ساتہٕ یی امام مہدی۔ تَمہِ ساتہٕ یِم امام مہدی علیہ السلامَس سۭتۍ آسَن، تِہُنٛد ایمان کیٛاہ آسہِ، تِہِنٛدۍ درجۂ روحٲنیت کیٛاہ آسہِ۔ یہِ روزِ ٲخرس تام چلان برابر، یِم دروازٕ گژھن نہٕ بنٛد کینٛہہ۔ آز تہِ ییٚلہِ أسۍ یتھ زمانس منٛز زِندٕ چھِ، یُس فسادُک زمانہٕ چھُ، آز تہِ چھِنہ کٲشِر پٲٹھۍ وَنان، توٚتانۍ کھسہِ نہٕ آفتاب، یوٚتامَتھ نہٕ خۄداے سٕنٛدۍ نیک یَتھ دُنیاہَس منٛز موٗجوٗد آسَن۔ اور حدیث پاکس منٛز چھُ، "لا تقوم الساعة حتى يقال في الأرض الله الله۔" قیامت یی نہٕ توٚتام، یوٚتام نہٕ اللہ اللہ زٔمیٖنَس پٮ۪ٹھ روزِ۔ اس لیے بندٕ چھِ موٗجوٗد، خۄدایَس سۭتۍ تعلق تھاوَن وٲلۍ چھِ موٗجوٗد۔ "ستیزہ کار رہا ہے ازل سے تا امروز، چراغِ مصطفوی سے شرارِ بولہبی۔" سورہ الرحمانس منٛز چھُ، "مرج البحرین یلتقیان بینہما برزخ لا یبغیان۔" نیک و بد روزن پکان یتھ دُنیاہس منٛز، مایوس گژھِ نہٕ گژھُن۔ ییٚتہِ أسۍ وٕچھان چھِ تباہ کٲری، بے دیٖنی، خۄدا بیزٲری، تتہِ چھِ خۄداے سٕنٛدۍ نیک بندٕ تہِ یِمنٕے بازرن منٛز آسان۔ یِمنٕے انہِ گٹٮ۪ن منٛز چھِ خۄداے سٕنٛدۍ نیک بندٕ تہِ ژونٛگ ژٲلِتھ پکان۔ یہِ روزِ چلوُن، مایوس گژھنٕچ چھنہٕ کٕہٕنۍ ضروٗرت۔ ہاں، اَسہِ چھُ یہِ سونٛچُن کہِ یتھ زمانس منٛز بہٕ چھُس، ییٚتہِ چھےٚ بُرٲیی تہِ، ییٚتہِ چھِ نیکی تہِ، ییٚتہِ چھِ خۄدا بیزار لُکھ تہِ، ییٚتہِ چھِ عارفیٖنِ خۄدا تہِ۔ بہٕ کٕمن ہٕنٛز صحبت کرٕ اختیار؟ بہٕ کٕم ژھانٛڈکھ؟ اکھ انسان چھُ شہرٕ پٮ۪ٹھ جوٚم تام کران سفر۔ یہِ چھُنہٕ شراب خانو ورٲے کانٛہہ دُکانٕے بیٚیہِ وٕچھان۔ یہِ چھُ تورٕ یِتھ وَنان، "مےٚ وٕچھ نہٕ مسجد کُنے جایہِ۔" بیٛاکھ انسان تہِ چھُ سفر کران۔ یہِ چھُ مسجد، مراکز، مدارس، سٲری چیٖز وٕچھان۔ یہِ چھُ ییٚتٮ۪تھ واتان، بۄن وَسان، وضوٗ کران، نٮ۪ماز پران۔ بیٛاکھ انسان چھُ پوٗرٕ شہرٕ پٮ۪ٹھ جوٚم تام سفر کران، دپان، "موقعے نہ حظ آو نہٕ نٮ۪ماز پرنس، ٹایمہٕ نہ حظ آو نہٕ کُنہِ جایہِ۔" بیٛاکھ انسان چھُ کھٮ۪ن چٮ۪ن تہِ کھٮ۪وان، نٮ۪ماز تہِ پران۔ ہُہ کتھ صحبتس منٛز پکان پکان چھُ سفر کران، یہِ کتھ صحبتس منٛز پکان پکان چھُ سفر کران؟ ییٚمۍ انسانن جہنمین تہٕ بدکارن ہٕنٛز صحبت یتھ دُنیاہس منٛز اختیار کٔر، یوٚتام موت یِیَس، أمِس یی نہٕ فرصتٕے زانٛہہ خۄدا ژھانٛڈنٕچ۔ أمِس گژھِ تنگ یہِ، "فسنيسره للعسرى۔" أمۍ سٕنٛز سخت زندگی بنہِ أمِس خٲطرٕ آسان۔ یہِ کڑِ نہٕ بوٗٹھٕے زانٛہہ، یہِ چلہِ کھۄر۔ أمِس یی نہٕ اَتھے کینٛہہ، کیٛازِ أمِس یَتھ نایہِ یہِ کھوٚتمُت چھُ، سُہ ناوٕے چھےٚ پھٹنہٕ خٲطرٕ۔ یہِ چھُ غلط گاڑے کھوٚتمُت۔ اور ییٚمۍ صحبتِ صالحین اختیار کٔر، ہر جایہِ چھُ أمِس خۄدا ژھانٛڈُن آسان، ہر جایہِ چھِ أمِس عبادت کرٕنۍ آسان، ہر منزل چھِ أمِس خٲطرٕ آسان، ہر منزل چھِ أمِس خٲطرٕ آسان۔ یہِ چھُ ژۄپٲرۍ تٔمِس خۄدایہِ رحمان سٕنٛدِس رحمت کِس سمندرس منٛز آسان۔ اس لیے صحبت، صحبت، صحبت صالحین۔ کونوا مع الصادقین۔ صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند۔ خٲر کتھ درٛاے بیٚکِس سایڈس، لیکن چھےٚ ضروٗری۔ تو یِمن آو وننہٕ حضرت یعقوب علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن اولادن بنی اسرائیل۔ گویا بنی اسرائیل چھُ خاندٲنی ناو۔ بنی اسرائیل چھُ خاندٲنی ناو۔ مذہب اوس اُہُنٛد، اللہ تعالیٰ ہن یِمن مذہب کوٚرمُت عطا، دیٖنِ اسلامٕے۔ یِمن انبیاہن یُس حق تہٕ پوٚز خۄدایَن دیُتمُت چھُ، سُہ چھُ دیٖنِ اسلامٕے، یعنی فرمان بردٲری ہٕنٛز وَتھ۔ هو سماكم المسلمين من قبل وفي هذا۔ ملة ابيكم ابراهيم، ملت چھےٚ تُہٕنٛدِس بابہٕ صٲبٕنۍ، حضرت ابراہیم سٕنٛز ملت چھو تۄہہِ۔ أسۍ چھِنا وَنان دیٖنِ محمد صلی اللہ علیہ وسلم، ملتِ حضرت ابراہیم۔ ملت چھو حضرت ابراہیم سٕنٛز۔ هو سماكم المسلمين، تِمو چھُ ناو تۄہہِ تھوٚومُت مُسلمان۔ یا اللہ تعالیٰ ہن چھُنو تۄہہِ ملتس ابراہیم علیہ السلام سٕنٛدِس سٲرسٕے ناو تھوٚومُت مسلمین۔ من قبل وفي هذا، قرآن برونٛٹھ تہِ قرآنس منٛز تہِ ناو تھوٚومُت مُسلمانٕے، سٲری ٲسۍ مُسلمانٕے۔ تِمو تھوو پننِس مذہبس خاندٲنی ناوس پٮ۪ٹھ۔ زیُٹھ اولاد اوس یعقوب علیہ السلامس یہودا، کونٛس اولاد اوسُس بنیامین۔ بنیامین تہٕ حضرت یوسف اوسُس أکِس ماجہِ ہٕنٛدۍ، اور ہُم باقٕے یِم زَن 10 اولاد ٲسِس، تِم ٲسِس ترٛٮ۪ن ہٕنٛدۍ۔ ژور خاندارنہِ آسہٕ حضرت یعقوب علیہ السلام۔ خیر، یہِ تفصیٖل کرٕ نہٕ وٕنکیٚنَس عرض کینٛہہ۔ یِمن ژورن خاندارنٮ۪ن زاس 12 اولاد۔ یِمو تھوو پتہٕ، پتہٕ گٔے تقسیٖم یِمن تہِ، زٕ سلطنتہٕ بنے یِمن تہِ، اسرائیلی سلطنت تہٕ بابلی سلطنت۔ تو یِمو تھوو پتہٕ اتھ پننِس مذہبس ناو پننِس زِٹھِس بٲے یہودا سٕنٛدِس ناوس پٮ۪ٹھ، یہوٗدی۔ مذہبِ یہودیت، جوڈایزم انگریزی پٲٹھۍ۔ توے چھُ قرآنِ مجیٖد وَنان، یا بنی اسرائیل، اے بنی اسرائیل، یہِ تھوونکھ ناو خۄدایَن۔ اور یا ایھا الذین ہادوا، اے تِمو یِمو پانس ناو تھوو یہودی۔ یا ایھا الیہود چھُنہٕ قرآنِ مجیٖدس منٛز کُنے جایہِ۔ کیٛاہ چھُ اللہ تعالیٰ سُنٛد معجزٕ؟ یا ایھا الذین ہادوا، اے تِمو یِم یہوٗدۍ بنیٛاے، یِمو پانے پانس ناو تھوو یہودی۔ لیکن خدا چھُو تۄہہِ وَنان بنی اسرائیل۔ گویا یُس یہِ خاندان چھُ، انبیاء آے اَمہِ منٛزٕ، اولیاء آے اَمہِ منٛزٕ، صلحاء تہٕ بادشاہ تہٕ حکمران، نیکوکار، یِمو خداے سُنٛد عدل دُنیاہَس منٛز قٲیِم کوٚر، تِم آے اَمہِ خاندان منٛز۔ یِمن آو فضیلت اَتھ خاندانَس عطا کرنہٕ۔ تِکیٛازِ معنوی دولت کرِ اَتھ خدایَن عطا، حسی دولت نعمتہٕ کرِ یِمن خدایَن۔ اس لیے یِمن آو قرآنِ مجیٖدس منٛز وننہٕ بنی اسرائیل۔ اس لیے یُس فضیلت چھےٚ، سۄ چھےٚ اَتھ خاندانس، خاندٲنی فضیلت۔ اَمہِ موٗجوٗب کہِ یِمو منٛز یِم افراد اللہ تعالیٰ ہن تُلۍ۔ مذہبی فضیلت آیہِ نہٕ اَتہِ وننہٕ کینٛہہ کہِ تُہُنٛد مذہب چھُ افضل مذہب، یہودیت یُس تۄہہِ پتہٕ بنووُ پانے، یتھ منٛز تُہۍ پانے پتہٕ پنٕنۍ خیالات رلٲیِو، تتھ آو نہٕ وننہٕ۔ یا بنی اسرائیل، اے یعقوب علیہ السلام سٕنٛدیو فرزندو۔ اذکروا نعمتی التی انعمت علیکم۔ ژیتس پٲیِو تُہۍ تِم نعمژٕ یِم مےٚ تۄہہِ عطا کرِ۔ نعمژٕ چھِ دۄن قٕسمن ہٕنٛز آسان۔ اکھ نعمت گٔے حسی نعمت، بیٛاکھ نعمت گٔے معنوی نعمت۔ حسی نعمت گٔے مثلاً کٲنٛسہِ چھُ صحت، یہِ چھُ محسوٗس گژھان، اکھ اِنسان چھُ أمِس وٕچھان، یہِ چھُ توانا اِنسان محسوٗس کران۔ خوٗبصوٗرتی، یہِ چھےٚ حسی نعمت۔ اکھ اِنسان چھُ وٕچھان، أمِس چھُ باسان یہِ اِنسان چھُ خوٗبصوٗرت، یہِ گٔے حسی نعمت۔ ٹھیٖک؟ سوٲرۍ چھِ کٲنٛسہِ، خۄدایَن چھِ کٲنٛسہِ دِژمٕژ گٲڑۍ، بیٚیہِ وٕچھنَس دوٚپنَس، یہِ چھے نعمت دِژمٕژ خۄدایَن۔ یہِ چھےٚ محسوٗس گژھان، یہِ یی ہر کٲنٛسہِ اَتھِ۔ یہِ چھےٚ حسی نعمت۔ بیٛاکھ اِنسان چھُ آسان معنوی نعمت۔ أکِس دیُت خۄدایَن علم، یہِ اِنسان چھُ خاموش، یہِ چھُنہٕ کلام وٕنہِ کران کینٛہہ۔ أمِس کُن وٕچھِتھ کُس ہیٚکہِ ؤنِتھ، یہِ چھُ اہلِ علم، یوٚتام نہٕ یہِ کانٛہہ کلام کرِ، یوٚتام نہٕ یہِ کانٛہہ چیٖز ظٲہِر کرِ، حسی کلام کرِ یُس۔ تہٕ گویا کینٛہہ نعمتہٕ چھِ آسان معنوی نعمتہٕ، یِم بظٲہِر محسوٗس چھَنہٕ گژھان، تِمن ہُنٛد اظہار چھُ بدل پٲٹھۍ گژھان۔ کینٛہہ نعمتہٕ چھِ آسان محسوٗس نعمتہٕ، یِم کانٛہہ تہِ محسوٗس کران چھُ، وٕچھان چھُ۔ ییٚتہِ چھُ خصوٗصاً تِمن نعمتن ہُنٛد ذِکِر، یِم معنوی نعمتہٕ اللہ تعالیٰ ہن اتھ خاندانس عطا کرِ۔ مثلاً پیغمبر چھُ، سُہ ہیٚکہِ جسمٲنی کمزور کُنہِ ساتہٕ کانٛہہ پیغمبر، بیٛاکھ پیغمبر چھُ اَکہِ شکلہٕ صوٗرت، بیٛاکھ پیغمبر چھُ اَکہِ شکلہٕ صوٗرت۔ اکھ پیغمبر چھُ غریٖب، بیٚکِس پیغمبرس دِژ خۄدایَن سلطنت تہٕ بادشاہت۔ تہٕ پیغمبری چھِ بذاتِ خۄد اکھ معنوی نعمت۔ تو کیٛاہ چھُکھ اللہ تعالیٰ فرماوان؟ ژیتس پٲیِو تِم نعمژٕ یِم مےٚ تۄہہِ عطا کَرِمو۔ یُتھ نعمتن ہُنٛد حق ادا کرُن تۄہہِ آسان سپدیو۔ نعمت یُس چھےٚ، اَمیُک حق چھُ آسان شُکُر کرُن، اور اَمیُک حق چھُ آسان اَمیُک صحیح استعمال کرُن۔ سُہ کر کرِ بندٕ؟ ییٚلہِ سُہ تتھ نعمتس پٮ۪ٹھ غور کرِ۔ شُکُر کر کرِ؟ ییٚلہِ یاد پایہِ۔ ییٚلہِ بہٕ یتھ سنہٕ کہِ مےٚ دیُت خۄدایَن صحت، تیٚلے کر شُکُر۔ ییٚلہِ بہٕ سنہٕ کہِ مےٚ دیُت خۄدایَن بسنٕچ جاے، تیٚلے کر شُکُر۔ توے چھِ وَنان کہِ اکھ اِنسان درٛاو، أمِس ٲس نہٕ چپل کھۄرن کِہیٖنۍ، أمۍ کوٚر شِکوٕ خۄدایَس کہِ مےٚ دیُتُتھ نہٕ چپل کینٛہہ۔ ییٚلہِ نٮ۪بر درٛاو، أمۍ وٕچھ نہٕ أکِس کھۄرٕے کِہیٖنۍ۔ أمِس پیوٚو، خۄدایا، اگر نہٕ مےٚ چپل چھِ کینٛہہ، بوٗٹھ چھُ کینٛہہ، کھۄر تہِ چھِم۔ گویا ییٚلہِ أمۍ اکھ شخص اَمہِ نعمتہٕ نِش محروٗم وٕچھ، پننہِ نعمتُک گوٚو أمِس احساس۔ توے چھِ عارفیٖن، روحٲنی تربیت کرن وٲلۍ شیخ، مربی، پیٖر ونان، یُس نہ پیٖر کران چھِ، دپان مٔنٛزۍ گژھِ تربیتس دوران ونان، دپان ہسپتالن منٛز ٲسۍزیو گژھان، یوٗں ہی تہِ ٲسۍزیو ہسپتالن منٛز بٮ۪مارن خبر ہٮ۪وان، پننہِ صحتٕچ نعمتُک گژھیو احساس۔ قبرستانن منٛز ٲسِو گژھان، پننہِ زِندٕ آسنہٕ کہِ نعمتُک گژھیو احساس۔ زِندٕ آسُن چھا کم بٔڑ نعمت؟ شاہ کھسُن وسُن، بڑٕ صحتہٕ سان پننِس عیالس منٛز بتہٕ میوٚنٛڈ کھیوٚن تہٕ آرام کرُن، یہِ چھا کم؟ مگر اتھ نعمتس چھِ تِمے شُکُر کران، یِم اتھ نعمتس سنان چھِ، یِم کائن۔ توے چھِ ونان، دُنیا اعتبار ٲسۍ زِ وٕچھان پننٮ۪ن بٔنمٮ۪ن۔ مےٚ وَرِ چھُ توتہِ اَکھ کَمرٕ، بیٚکِس چھُنہٕ یہِ اَکھ کَمرٕ تہِ کِہیٖنۍ، یہِ چھُ فُٹ پاتھَس پٮ۪ٹھ بَسان۔ مےٚ وَرِ چھُ سایکَلٕے، بیٚکِس چھُنہٕ یہِ سایکَل تہِ کِہیٖنۍ۔ بہٕ وَرِ چھُس توتہِ بَتہٕ میوٚنٛڈٕے کھٮ۪وان، بیٛاکھ چھُ بَتہٕ میوٚنٛڈِ خٲطرٕ تہِ محتاج۔ بہٕ چھُس توتہِ مٔزوٗری کران، بیٛاکھ چھُنہٕ مٔزوٗرِ لایق تہِ کِہیٖنۍ۔ اگر دُنیاہَس منٛز پننٮ۪ن ہیٚرمٮ۪ن کُن وٕچھُتھ، یہِ کینٛژھا اللہ تعالیٰ عطا کٔری، تَتھ منٛز بَنَکھ ناشُکُر۔ گٲڑۍ ٲسی دَپَکھ، مےٚ ما چھِ بٔڑ گٲڑۍ، ییٚلہِ بیٚکِس کُن وٕچھَکھ۔ مکان ٲسی دَپَکھ، مےٚ ما چھُ بنٛگلہٕ، تہٕ اَمہِ سۭتۍ بَنَکھ ناشُکُر۔ دُنیہکٮ۪ن حِصی نعمتَن منٛز وٕچھ زِ پننہِ کھۄتہٕ بٔنمٮ۪ن کُن، شُکُر گژھی پٲدٕ۔ اور دیٖنی تہٕ معنوی علمہٕ چٮ۪ن نعمتَن منٛز وٕچھ زِ پننٮ۪ن ہیٚرمٮ۪ن کُن، تَمہِ سۭتۍ گژھی ندامت پٲدٕ۔